الرحیم۔ السلام علیکم بچو، آز چھُ اَسہِ پَرُن سبق کۄلہم۔ راج ترنگنی، ترٛےٚ گام، پرہاس پوٗر، پِتٕر، مُرغہٕ، دٔریاو، جٲگیٖردار۔ تفصیٖل۔ کۄلہن اوس مشہوٗر تواریٖخ دان۔ أمۍ سٕنٛدِس تواریٖخس چھِ ناو راج ترنگنی۔ یہِ تواریٖخ چھِ کۄلہنن 12مہِ صٔدی عیٖسوی منٛز لیوٗکھمُت۔ اَتھ کِتابہِ منٛز چھِ سٮ۪ٹھاہ پرٛانہِ زمانہٕ پٮ۪ٹھَے کٔشیٖرِ ہُنٛد تواریٖخ۔ راج ترنگنی چھِ دُنیاہچٮ۪ن تواریٖخی کِتابن منٛز سٮ۪ٹھاہ اہم۔ کُلہن پنڈت اوس کٔشیٖرِ منٛز پرہاس پورِ روزان۔ پرہاس پور اوس تِمن دۄہن اکھ آباد شہر۔ اتہِ آسہٕ بجہِ بجہِ لرِ، یِم کنٮ۪ن ہٕنٛز بنیمژٕ آسہٕ۔ تِمن لرٮ۪ن منٛز کٔنۍ چھِ اتہِ آز تہِ چھِکرٲیِتھ۔ اتھ چھِ آز کنہِ شہر ونان۔ یہِ جاے چھِ سرینگرٕ پٮ۪ٹھ سوپور گژھوٕنہِ سڑکہِ پٮ۪ٹھ دٔچھنہِ پاسہٕ پٹنس نکھٕ۔ کُلہنِس مٲلِس اوس ناو چمپک۔ سُہ اوس رازٕ ہرشس ؤزیٖر۔ تسُنٛد پِتُر اوس تَمہِ زمانُک مشہوٗر سنگیٖت کار۔ کُلہن گرٕ اوس خۄشحال۔ سُہ اوس پنُن سورُے وقت پرنس لیکھنس لاگان۔ کُلہن پنڈت اوس سنسکرت زبٲنۍ ہُنٛد عٲلِم تہٕ شٲعر۔ راج ترنگنی چھِ تٔمۍ شعرن منٛز لیچھمٕژ۔ تواریٖخ علاوٕ چھِ اَتھ کِتابہِ منٛز واریاہ مزٕدار کَتھٕ تہِ۔ اَتھ منٛز چھِ کٔشیٖرِ ہٕنٛدٮ۪ن بالَن، مُرغَن، سَرَن، دٔریاوَن تہٕ وُڈرَن ہُنٛد ناو تہِ درٕج۔ راج ترنگنی لفظُک معنی چھُ رازَن ہُنٛد دٔریاو۔ یِتھ کٔنۍ کانٛہہ دٔریاو پتھ کالہِ پٮ۪ٹھ آز تام وسان آمُت چھُ، تِتھے کٔنۍ روٗدۍ مُختٔلِف راز تہِ پتھ کالہِ پٮ۪ٹھ حکوٗمت کران۔ توے تھووُن اَتھ تواریٖخس ناو راج ترنگنی۔ کُلہن اوس مشہوٗر تواریٖخ دان۔ کُلہن اوس اکھ شخص اکھ، یہِ اوس مشہوٗر تواریٖخ دان، تواریٖخ زانن وول۔ أمۍ سٕنٛدِس تواریٖخس چھِ ناو راج ترنگنی۔ یُس أمۍ تواریٖخ لیٖچھمٕژ چھِ، تَتھ چھُ ناو راج ترنگنی۔ یہِ تواریٖخ چھِ کُلہنن 12مہِ صٔدی عیٖسوی منٛز لیوٗکھمُت۔ یہِ کر چھُ أمۍ لیوٗکھمُت؟ 12مہِ صٔدی عیٖسوی منٛز۔ اَتھ کِتابہِ منٛز چھِ سٮ۪ٹھاہ پرٛانہِ زمانہٕ پٮ۪ٹھَے کٔشیٖرِ ہُنٛد تواریٖخ۔ دَپان، اَتھ منٛز چھِ پرٛانہِ زمانہٕ پٮ۪ٹھ کٔشیٖرِ ہُنٛد تواریٖخ لیٖکھِتھ، کٔشیٖرِ ہٕنٛز ہِسٹرٛی لیٖکھِتھ۔ راج ترنگنی چھِ دُنیاہچٮ۪ن تواریٖخی کِتابن منٛز سٮ۪ٹھاہ اہم۔ دَپان، یہِ کِتاب یُس أمۍ لیٖچھمٕژ چھِ، تواریٖخ یُس أمۍ لیٖچھمٕژ چھِ، ہِسٹرٛی یُس أمۍ لیٖچھمٕژ چھِ، یہِ چھِ دُنیاہچٮ۪ن کِتابن منٛز سٮ۪ٹھاہ اہم۔ کُلہن پنڈت اوس کٔشیٖرِ منٛز پرہاس پورِ روزان۔ دَپان، یہِ کَتہِ اوس روزان؟ یہِ اوس روزان پرہاس پورِ، کٔشیٖرِ منٛز۔ پرہاس پور اوس تِمن دۄہن اکھ آباد شہر۔ دَپان، یہِ اوس یِمن دۄہن اکھ آباد شہر، یہِ پرہاس پور۔ اَتہِ آسہٕ بَجہِ بَجہِ لَرِ، یِم کَنٮ۪ن ہٕنٛزٕ بَنیمژٕ آسہٕ۔ دَپان، اَتہِ ٲسۍ بٔڑۍ بٔڑۍ مکان، یِم آسہٕ بَنیمژٕ مگر کِمَن ہٕنٛز؟ کَنٮ۪ن ہٕنٛز۔ تِمَن لَرٮ۪ن منٛز کَنہِ چھِ آز تہِ اَتہِ چھِکرٲیِتھ۔ دَپان، یِم کَنہِ چھِ آز تہِ اَتہِ چھِکرِتھ۔ اَتھ چھِ آزٕ کَنہِ شہر وَنان۔ اَتھ شہرَس کیٛاہ چھِ آز وَنان؟ کَنہِ شہر۔ یہِ جاے چھِ سرینگرٕ پٮ۪ٹھ سوپور گژھوٕنۍ سڑکہِ پٮ۪ٹھ دٔچھنہِ پاسہِ پٹنَس نکھٕ۔ یہِ جاے کَتہِ چھِ؟ سرینگرٕ پٮ۪ٹھ ییٚلہِ سوپور یِوان چھِ، پَتہٕ چھِ یہِ دٔچھنہِ پاسہٕ پٹنَس نزدیٖک یہِ جاے۔ کُلہنِس مٲلِس اوس ناو چمپک۔ دَپان، کُلہنِس مٲلِس کیٛاہ اوس ناو؟ تَس اوس ناو چمپک۔ سُہ اوس رازٕ ہرشس ؤزیٖر۔ اکھ نفر اوس، أمِس اوس ناو ہرش، تہٕ یہِ اوس بادشاہ، أمِس اوس یہِ ؤزیٖر۔ کُس اوسُس ؤزیٖر؟ کُلہن۔ تسُنٛد پِتُر اوس تَمہِ زمانُک مشہوٗر سنگیٖت کار۔ دَپان، أمۍ سُنٛد پِتُر اوس اَمہِ زمانہٕ مشہوٗر سنگیٖت کار، سنگیٖت زانن وول، سنگیٖت گٮ۪وَن وول۔ کُلہن گرٕ اوس خۄشحال۔ دَپان، کُلہن گرٕ کیٛاہ اوس؟ یہِ اوس خۄشحال گرٕ۔ سُہ اوس پَنُن سورُے وقت پَرنَس لیکھنَس لاگان۔ دَپان، یہِ اوس کران کٲم، یہِ اوس پَنُن سورُے ٹایم کَتھ منٛز کران؟ لاگان پَرنَس تہٕ لیکھنَس منٛز۔ کُلہن پنڈت اوس سنسکرت زبٲنۍ ہُنٛد عٲلِم تہٕ شٲعر۔ دَپان، یہِ کُلہن پنڈت یُس اوس، یہِ اوس سنسکرت زبٲنۍ ہُنٛد اکھ اوس عٲلِم تَمیُک تہٕ بیٚیہِ اوس تَمیُک شٲعر تہِ۔ راج ترنگنی چھِ تٔمۍ شعرن منٛز لیٖچھمٕژ، یُس أمۍ یہِ راج ترنگنی چھِ لیٖچھمٕژ، تواریٖخ لیٖچھمٕژ چھِ، یہِ چھِ أمۍ لیٖچھمٕژ کَتھ منٛز؟ شعرن منٛز۔ تواریٖخ علاوٕ چھِ اَتھ کِتابہِ منٛز واریاہ مَزٕدار کَتھٕ تہِ۔ اَکھ چھِ اَتھ کِتابہِ منٛز تواریٖخ لیٖکھِتھ، بیٚیہِ چھِ تَمہِ علاوٕ اَتھ منٛز کینٛہہ کَتھٕ لیٖکھِتھ، یِم سٮ۪ٹھاہ مَزٕدار چھِ۔ اَتھ منٛز چھِ کٔشیٖرِ ہٕنٛدٮ۪ن بالَن، مُرغَن، سَرَن، دٔریاوَن تہٕ وُڈرَن ہُنٛد ناو تہِ دَرٕج۔ اَتھ کِتابہِ منٛز کیٛاہ چھُ لیٖکھِتھ؟ کٔشیٖرِ ہٕنٛدٮ۪ن بالَن ہُنٛد، مُرغَن ہُنٛد، سَرَن ہُنٛد، دٔریاوَن تہٕ بیٚیہِ بَٹھٮ۪ن ہُنٛد، وُڈرَن ہُنٛد ناو تہِ دَرٕج۔ راج ترنگنی لفظُک معنی چھِ رازَن ہُنٛد دٔریاو۔ راج ترنگنی ہُنٛد لفظی معنی کیٛاہ چھُ؟ رازَن ہُنٛد دٔریاو، بادشاہَن ہُنٛد دٔریاو۔ یِتھ کٔنۍ کانٛہہ دٔریاو پَتھ کالہِ پٮ۪ٹھ آز تام وَسان آمُت چھُ۔ دَپان یِتھ کٔنۍ پَتھ کالہِ پٮ۪ٹھ، پٔتمہِ وقتہٕ پٮ۪ٹھ کانٛہہ دٔریاو چھُ آمُت وَسان، کانٛہہ تہِ دٔریاو چھُ آمُت وَسان آز تام۔ تِتھَے کٔنۍ روٗدۍ مُختٔلِف رازٕ تہِ پَتھ کالہِ پٮ۪ٹھ حکوٗمت کران۔ دَپان تِتھَے پٲٹھۍ روٗدۍ پَتھ کالہِ پٮ۪ٹھٕ مُختٔلِف بادشاہ حکوٗمت کران۔ تَوَے تھووُن اَتھ تواریٖخَس ناو راج ترنگنی۔ تَوَے تھوٚو أمۍ اَتھ تواریٖخَس ناو، کیٛاہ تھوٚونَس ناو؟ راج ترنگنی۔ باقی وَسَلام۔